فکرِ آخرت یوت انسانس آسہِ، تیوت چھُ انسان کامیاب۔ أکِس دُکاندارس نِش چھُ سیلز مین آسان، کٲم کرن وول۔ اگر أمِس فکر آسہِ کہِ مےٚ ہسا چھُ آخرتس منٛز اللہ تعالیٰ ہس برونٛہہ کُن پیش سپدُن، دُکاندار چھُ، یہِ چھُ غلطانس پٮ۪ٹھ بِہِتھ، یہِ چھُ کُرسی پٮ۪ٹھ بِہِتھ، یہِ چھُ رۄپیہِ رٹان۔ یہِ اگر خیانت وول آسہِ، أمِس نِش چھُ کٲم کرن وول، یہِ ہیٚکہِ کسٹمرس کانٛہہ چیٖز ایکسٹرا دِتھ، دَپٮ۪س، "وَلہٕ مےٚ دِ نٮ۪صبٕے پونٛسہٕ اَمیُک۔" یہِ رۄپیَس 500 ساسُک آیٹم، یہِ دِیہِ 500، 500 آیہِ چندس، دُکاندارس لگیا پَے؟ مگر اگر أمِس سیلز مینس فکرِ آخرت آسہِ، یہِ دَپہِ، "مےٚ چھُ أمۍ دیُتمُت اکھ اماوُنٹ کہِ رٮ۪تس چھُے ژےٚ یوٗت سیلری نِنۍ، أمۍ کوٚر مےٚ پٮ۪ٹھ ٹرسٹ، بِلیٖو، بھروسہٕ، مےٚ پزِ نہٕ یہِ بھروسہٕ پھٕٹراوُن۔ اگر بہٕ ییٚمِس آز یہِ چیٖز کرٕ، أمِس لگہِ نہٕ پَے کینٛہہ، مگر محشر کِس میدانس منٛز ییٚلہِ یہِ کھڑا گژھِ سوال مےٚ، پتہٕ آسہِ دُکاندار میون مٲلِک تہِ اَتٮ۪س بِہِتھ، بہٕ تہِ آسہٕ بِہِتھ، تَتہِ یۄس روسیے آسہِ، تَتٮ۪س یۄس رسوے آسہِ، تَتھ رسوے نِش بچان وول آسہِ نہٕ کانٛہہ تہِ تَمہِ وِزِ۔ یہِ بچہِ گۄنہو نِش۔ یِہوٚے مثال چھُ ہر أکِس۔ یُس یہِ آخرت چھُ، اللہ تعالیٰ بیان کران، "وبالآخرة هم یوقنون۔" ایمان وٲلۍ، یِم ہدایت یافتہٕ چھِ، یِم ہسا چھِ آخرتس پٮ۪ٹھ یقین تھاوان۔ کیٛاہ چھِ تھاوان؟ یقین تھاوان یتھ کتھِ پٮ۪ٹھ کہِ اللہ تعالیٰ ہیٚیہِ پیٖنتِس پیٖنتِس حساب و کتاب۔ سورہ زلزالس منٛز چھُ رب بیان کران، "فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا۔" تۄہہِ منٛز یُس کانٛہہ معموٗلی برابر، کانٛہہ ذرہ برابر نیکی کرِ، وہ بھی دیکھے گا، ذرہ برابر کوئی گناہ کرے گا، وہ بھی دیکھے گا۔ اور بڑی بات، ہر نمازِ منٛز، ہر رکعت منٛز چھُ اکھ نماز پرن وول سورہ فاتحہ پران۔ اتھ سورہ فاتحس منٛز چھِ رب بیان کران مالک یوم الدین۔ مالک، امیُک ترجمہٕ، اللہ تعالیٰ چھِ بدلہٕ کہِ دُہُک مٲلِک۔ بدلہٕ کہِ دُہُک۔ مفسرین ییٚلہِ اتھ آیہِ کریٖمٕچ تفسیٖر لیکھان چھِ، تِم چھِ سوال کھڑا کران۔ گۄڈٕ کوٚر اللہ تعالیٰ ہن بیان، الحمد للہ رب العالمین، سٲری تعریف تٔمِس اللہ تعالیٰ ہس یُس سارنٕے عالمن ہُنٛد پالن وول چھُ، رب چھُ۔ مگر یتھ آیہِ کریٖمس منٛز چھُ رب ونان، بہٕ ہسا چھُس قیامتہٕ کہِ دُہُک مٲلِک۔ دُنیاہُک چھُنہ مٲلِک خۄدا۔ رب ونہِ ہا تیٚلہِ مالک العالمین، رب ہسا چھُ سارنٕے عالمن ہُنٛد مالک۔ یِتھ پٲٹھۍ گۄڈٕنِچ آیہِ کریٖم بیان کوٚرُن۔ وہ طریقہ ہٹا کر رب نے صرف اتنا بیان کیا ہے، مالک یوم الدین، میں قیامت کے دن کا مالک ہوں۔ اس کا مطلب، أکِس مُسلمانس چھُ سمجھُن، ییٚمہِ وِزِ نٮ۪ماز آسہِ پران، اَتٮ۪س آسہِ واتان، اما یہِ کیٛاہ وجہ؟ رۄبے دُنیاہُک تہِ مٲلِک چھُ، ہر کُنہِ چیٖزُک مٲلِک چھُ۔ حقیقت میں تو ملکیت سب کی اللہ ہی کی ہے۔ کانٛہہ تہِ چیٖزٕچ یۄس ملکیت چھےٚ، یہِ چھِ اَسہِ عارضی، مخصوٗص کینٛژس ٹایمس خٲطرٕ، پھر ہمارے ہاتھ سے نکل کر یہ چیز دوسرے کے پاس جاتی ہے۔ چھُنہٕ حض گژھان؟ کانٛہہ چھا مرن وول قبرِ منٛز نِوان یہِ؟ نکلتے وقت وہ اپنی پراپرٹی سے ازل ہوتا ہے، ختم ہو جاتا ہے، سۄ چھِ گژھان ڈسٹربیوٹ أمۍ سٕنٛز وٲرثن منٛز۔ مگر رب ونان، بہٕ ہسا چھُس قیامتُک مٲلِک، اس میں کوئی شک نہیں، میں دنیا کا بھی مالک ہوں۔ یِہوٚے اکھ تصور أکِس مُسلمانس پٲدٕ کرنہٕ خٲطرٕ، دُنیاہس منٛز چھِ ژےٚ مےٚ وقتی طور پر کینٛہہ حکوٗمت تہٕ ملکیت دِژمٕژ۔ ژٕ چھُکھ کاغذ لیکھان، انتقال کران پراپرٹی پننہِ ناو، پتہٕ چھُکھ کاغذ ڈاکومنٹس ہاوان یِمن حکوٗمتن، پننٮ۪ن زِٹھٮ۪ن آفسرن کہ دیکھو یہ میرے کاغذات ہیں، یہِ ہسا چھِ سٲرٕے پراپرٹی میانہِ ناو۔ یِم چھِ وَنان، اہن حض، چانہِ پراپرٹی ہیٚکہِ نہٕ کانٛہہ ستٲیِتھ، یِم چھِنہٕ نقلی، یِم چھِ حقیٖقی واقعی کاغذات۔ مگر ییٚمِس شخصس یوٗت دُنیاہس منٛز مال چھُ آسان، پراپرٹی چھِ آسان، اگر أمۍ یہِ خۄداے سٕنٛزِ وَتہِ منٛز استعمال کٔر، فرما بردٲری منٛز، پھر یہ انسان کامیاب ہے۔ أمۍ اگر یہِ نافرمٲنی منٛز استعمال کٔر، رۄب چھُ کینٛژس ٹایمس مہلت تہٕ ڈھیٖل دِوان۔ کانٛہہ گۄناہ گار انسان، کانٛہہ تکبر کرن وول انسان، کانٛہہ سُہ مالدار یُس سرکش آسہِ بنیومُت، سُہ ما آسہِ زانان، سُہ ما آسہِ سونٛچان کہ مےٚ گٔے آز 50 ؤری نافرمٲنی کران، رب نے مجھے کبھی چھیڑا نہیں، کبھی تکلیف نہیں پہنچائی ہے، یہ اس کو وہم ہے، گمان ہے، غلط۔ رب جتنا انسان کو ڈھیل دیتا ہے، اتنی اس کے لیے پکڑ بڑی سخت ہے۔ ان بطش ربک لشدید، آپ کے رب کی پکڑ بڑی خطرناک ہے۔ رب ییٚلہِ یِوان چھُ پکڑ دِنس پٮ۪ٹھ، تَمہِ وِزِ چھُنہٕ خۄداے سٕنٛدِ اَتھ عذابس نِش بچاون وول بیٚیہِ کانٛہہ آسان۔ اس لیے ییٚمِس شخصس یوٗت مال چھُ، اگر أمۍ نافرمٲنی کٔر، پگاہ قیامتہٕ کہِ دۄہ وَنٮ۪س اللہ تعالیٰ، لمن الملک الیوم، آز کٕہٕنٛز حکوٗمت چھِ؟ یہِ تکبر کرن وول، یہِ سوٗر کھٮ۪نہٕ وول، یہِ رُشوت کھٮ۪نہٕ وول، یہِ درٛوگ فروش، یہِ کٲنٛسہِ ہُنٛد چیٖز ہڑپ کرن وول، أمِس گژھِ زبان تَمہِ وِزِ بنٛد، یہِ ہیٚکہِ نہٕ زبان استعمال کٔرِتھ۔ آپ کی تو میری بات ہی نہیں ہے۔ انبیاء کرام علیہ الصلوۃ والسلام مقدس جماعت ہیٚکہِ نہٕ خۄدایہِ برونٛہہ کُن جواب دِتھ۔ سب پر لرزہ طاری ہو جائے گا۔ یہ تیوٗت خطرناک سما آسہِ، رب وَنہِ پانے، للہ الواحد القہار۔ آج کی حکومت اس اللہ کے لیے ہے جو بڑا قہار ہے، زبردست ہے۔ تمہِ وِزِ دی اللہ تعالیٰ سزا۔ اوے آو یہِ مالک یوم الدین۔ یہِ ٲسۍزیو پران بزرگو، دوستو، جوانو، عزیزو، ییٚلہِ پران ٲسۍزیو مالک یوم الدین، پتہٕ ما آسہِ کُنہِ جایہِ کٲنٛسہِ ہُنٛد کانٛہہ چیٖز کھٮ۪وان، کٲنٛسہِ پٮ۪ٹھ ظُلُم کوٚرمُت آسن، اَمہِ وِزِ یہِ سونٛچان کہِ دُنیاہَس منٛز ہیٚیہِ نہٕ مےٚ بدلہٕ کینٛہہ، مگر رۄب چھُ آخرتُک مٲلِک، سُہ ترٛاوِ نہٕ پگاہ یَلہٕ۔ یہ تصور زیادہ مضبوط تھا صحابہ کرام رضوان اللہ تعالیٰ اجمعین کا، اس لیے ان کے سامنے دنیا کی حقیقت کچھ نہیں۔ نتہٕ کیٛاہ اوس؟ عمر فاروق رضی اللہ تعالیٰ عنہ ایک بڑے بادشاہ تھے، خلیفہ تھے، لیکن زندگی بالکل سادہ۔ عمر فاروق، ابو بکر صدیق، ان کی زندگی کیا تھی؟ بڑی سادہ سمپل زندگی تھی۔ کیٛازِ؟ تِمن ٲس پَے دُنیا چھُ ترٛاوُن، دُنیا چھُنہٕ ہمیشہِ خٲطرٕ۔ آپ کو اور مجھ کو پتا ہے، شاید میں نے شاید پراپرٹی، اب میں ہمیشہ جینے کے لیے یہاں پر۔ نظر تراو پننِس پانس، کتٮ۪س کتٮ۪س چھِ دٲدۍ تکلیف کھڑا گٔمٕتۍ۔ یہِ چھِ علامت کہ اس سے بڑے بڑے چیزوں کا آپ کو مقابلہ کرنا پڑے گا۔ ہاں، اللہ تعالیٰ بچایہِ یِمو تکلیفو نِش۔ ییٚلہِ ژےٚ اندر ندامت یی، ییٚلہِ ژےٚ خیال یی، خوف خدا پٲدٕ گژھِ، تصور آخرت پٲدٕ گژھِ کہ آخرت میں پکڑ دھکڑ ہے، دنیا میں میں بچ سکتا ہوں، رب کے یہاں نہیں بچ سکتا ہوں، پھر اللہ تعالیٰ آپ کو دنیا بھی کامیاب بنائے گا، آخرت بھی کامیاب بنائے گا۔ اللہ تعالیٰ دِیِن عمل کرُن توفیق۔